بیٚیہِ فرموو رسول پاک صلی اللہ علیہ وسلم، دوٚپُکھ، پرٛٮ۪تھ کُنہِ اُمتس چھُ آسان کانٛہہ نتہٕ کانٛہہ فتنہٕ۔ اور میانہِ اُمتُک یُس فتنہٕ چھُ، سُہ چھُ کیٛاہ؟ مال۔ مالس منٛز گژھن یِم گرفتار۔ پاک صٲبن فرمووُکھ ہسا مال تہٕ ساز و سامان چھُنہٕ، یہِ چھُنہٕ مال یا سامان چھُ کٲنٛسہِ نِش آسان، یہِ چھُنہٕ آسان اصل مالدٲری کینٛہہ۔ کٲنٛسہِ آسان بِلڈِنٛگ، کٲنٛسہِ آسان کمپٔنی، یہِ چھُنہٕ اصل مالدٲری۔ اصل مالدٲری ہسا چھِ نفسٕچ مالدٲری، کہِ نفس چون گژھِ آسُن مطمئن، نفس چون گژھِ آسُن یتھ پٮ۪ٹھ مطمئن، ژےٚ گژھِ اللہ تعالیٰ ہس پٮ۪ٹھ بھروسہٕ آسُن کہِ اللہ تعالیٰ ہن ییٖژہن مےٚ دِژ، اتھ پٮ۪ٹھ گوٚژھ سُہ آسُن ژٕ کیٛاہ؟ مطمئن، شُکُر کرُن خۄدایس کُن۔ ژےٚ گژھِ نہٕ آسٕنۍ دُنیہٕکِس کٲنٛسہِ، ییٚمِس تہِ کانٛہہ دولتہ بٔڑ آسہِ، تتھ پٮ۪ٹھ گژھِ نہٕ ژےٚ نظر آسٕنۍ، بلکہِ ژٕ گوٚژھکھ آسُن کران کیٛاہ؟ شُکُر خۄدایس کُن۔ محنت گوٚژھکھ ژٕ پانہٕ کرُن اور اللہ تعالیٰ ہس پٮ۪ٹھ گوٚژھُے ژےٚ آسُن بھروسہٕ، توکُل گوٚژھ کرُن خۄدایس پٮ۪ٹھ کہِ بہٕ کوٚرُس اللہ تعالیٰ ہن پٲدٕ، میانہِ رزقُک انتظام تہِ کرن وول چھُ کُس؟ حضرت اللہ جل شانہ۔ گوٚو أکِس انسانس، أمِس گژھِ آسُن کیٛاہ؟ قناعت گژھِ أمِس آسُن۔ تہٕ ابو ہریرہ کران یِہوٚے بیان کہِ رسول پاک صلی اللہ علیہ وسلم، اصل مالدٲری چھِ دِلٕچ مالدٲری، کہِ چون دِل گژھِ آسُن کیٛاہ؟ مطمئن خۄداے سٕنٛدِس اَتھ رزقس پٮ۪ٹھ۔ بقایتس پٮ۪ٹھ گژھِ نہٕ ژےٚ نظر آسٕنۍ۔ ژٕ گوٚژھکھ نہٕ پتہٕ نفس چون اُبارِ اَتھ پٮ۪ٹھ کہِ ژےٚ روزی نہٕ پتہٕ تمیٖزٕے حلال کیٛاہ چھُ، حرام کیٛاہ چھُ۔ یتھ متعلق رسول پاک صلی اللہ علیہ وسلمو فرموو تہِ، فرمووُکھ، اکھ زمانہٕ واتہِ مُسلمانن پٮ۪ٹھ کہِ اکھ انسان سونٛچی نہٕ کہِ یہِ مال یُس تٔمۍ کموو، یہِ چھا حلال کِنہٕ حرام، یہِ روزِ نہٕ تٔمِس تمیٖزٕے۔ بخاریَس اندر چھُ حدیث مبارک ترٛیٚیمِس جلدس اندر، کتاب البیوعس اندر، یِہوٚے ابو ہریرہ رضی اللہ تعالیٰ عنہ بیان کران، فرماوان، رسول پاک صلی اللہ علیہ وسلم ہسا فرموو، قال یأتی علی الناس زمان، لُکن پٮ۪ٹھ یی اکھ سُہ زمانہٕ اکہِ ساتہٕ، لا یبالی المرء من اخذ منہ، أکِس انسانس روزِ نہٕ یہِ خیالٕے، نہ روزِ تٔمِس فِکرٕے، یہِ تٔمۍ اوٚنمُت چھُ، امن حلال او من الحرام، یُس تٔمۍ مال چھُ اوٚنمُت، یہِ حلال چھا، یہِ حرام چھا، یوٗتاہ روزِ نہٕ أکِس انسانس تمیٖز کِہیٖنۍ۔ چاہے رِشوت خوری، دھوکہٕ دِہی، کُنہِ پٲٹھۍ گژھِ أمِس مال آسُن، اور یہِ روزِ نہٕ أمِس تمیٖزٕے کہِ یہِ مال چھا مےٚ حلال کِنہٕ یہِ چھُ حرام۔ اَمہِ برونٛہہ تہِ ووٚن مےٚ کہِ حلال حرامٕکۍ مالٕچ اَمِکۍ نۄقصانات کۭتیاہ چھِ، کہِ عبادت چھِنہٕ أمۍ سٕنٛز قبوٗل گژھان کِہیٖنۍ، اور جنتس منٛز تہِ گژھِ نہٕ یہِ کِہیٖنۍ، کیٛازِ رسول پاک صلی اللہ علیہ وسلم فرموو، یُس حرام کمٲے سُہ جسم آسہِ پلیومُت، سُہ گژھِ نہٕ جنتس منٛز کِہیٖنۍ۔ بیٚیہِ فرموو رسول پاک صلی اللہ علیہ وسلم، دوٚپُکھ، پرٛٮ۪تھ کُنہِ اُمتس چھُ آسان کانٛہہ نتہٕ کانٛہہ فتنہٕ، اور میانہِ اُمتُک یُس فتنہٕ چھُ، سُہ چھُ کیٛاہ؟ مال۔ مالس منٛز گژھن یِم گرفتار۔ حلال حرام یہِ تمیٖز روزِ نہٕ کِہیٖنۍ۔ پرٛٮ۪تھ کُنہِ اُمتس اوس کانٛہہ نتہٕ کانٛہہ فتنہٕ، اور میٲنِس اُمتس یُس فتنہٕ چھُ، سُہ چھُ مالُک فتنہٕ۔ ترمذیَس اندر چھُ حدیث مبارک، امام ترمذیَن اوٚنمُت یہِ کتاب الزہدس اندر۔ کعب بن عیاض رضی اللہ تعالیٰ عنہ بیان کران، دپان، سمعت رسول اللہ صلی اللہ علیہ وسلم، دپان، بہٕ ہسا اوسُس پننیو کنو بوزان رسول پاک صلی اللہ علیہ وسلم ٲسۍ فرماوان، یقول ان لکل امۃ فتنۃ و فتنۃ امتی المال۔ دپان، رسول پاک صلی اللہ علیہ وسلم فرموو، پرٛٮ۪تھ کُنہِ اُمتس اوس کانٛہہ نتہٕ کانٛہہ فتنہٕ، کانٛہہ نتہٕ کانٛہہ آزمٲیش ٲس تِمن۔ اور میٲنِس اُمتس یۄس آزمٲیش چھِ، یُس فتنہٕ چھُ، سُہ چھُ کیٛاہ؟ مال۔ یہِ مالس لگن یِم پتہٕ پتہٕ۔ یوٗتاہ گژھن یِم مالس منٛز غرق، پتہٕ روزِ یِمن خۄداے تہِ یاد، نہ تٔمۍ سُنٛد پیغمبر۔ یِم آسن مالس منٛز گٔمٕتۍ غرق۔ کہِ یِمن روزِ نہٕ پتہٕ خۄداے تہِ یاد کِہیٖنۍ۔ بیٚکِس حدیث مبارک منٛز ووٚن رسول پاک صلی اللہ علیہ وسلمو، فرمووُکھ کہِ انسان چھُ ونان، "میون مال، میون مال۔" أمۍ سُنٛد مال چھُ تیُتُے، تٔمۍ کھیوٚو، بیٚیہِ لوگُن، بیٚیہِ صدقہٕ کوٚرُن، بقایا ترٛوومُت چھُ أتی آسان۔ انسان ہسا چھُ فرماوان کیٛاہ؟ انسان چھُ ونان، "مال، مال"، مگر أمۍ سُنٛد مال چھُ تیُتُے، یوٗتاہ أمۍ کھیوٚو، بیٚیہِ یوٗتاہ لوگُن کوٚرُن بوسِتھ، بس، بقایا چھُنہٕ أمۍ سُنٛد مال کِہیٖنۍ۔ صحیح مسلمس اندر چھُ کتاب الزہدس اندر، کتاب الزہد والرقائق، أتھۍ منٛز چھُ یہِ حدیث مبارک۔ معروف عن ابیہ، معروف چھُ کران پننِس مٲلِس نِش روایت، فرماوان، اتیت النبی صلی اللہ علیہ وسلم، دپان، بہٕ ہسا اوس، اکھ وقت ہسا گوٚو، بہٕ ہسا اوسُس رسول پاک صلی اللہ علیہ وسلم نِش، یقرأ الہاکم التکاثر، رسول پاک صلی اللہ علیہ وسلم ٲسۍ تلاوت کران الہاکم التکاثر، اَمی سورٕچ ٲسۍ تلاوت کران، الہاکم التکاثر۔ تُہۍ ہسا چھِو کران کیٛاہ؟ تکاثر، مال زیادٕ زیادٕ حٲصِل کرنٕچ کوٗشِش چھِو کران، اکھ أکِس سۭتۍ چھِو کران مانہٕ مان، سبقت کران، حتی زرتم المقابر، یوٚتَن تام تُہۍ قبرن منٛز چھِو واتان۔ قبرن تامَتھ چھُو تۄہہِ آسان یِہوٚے فِکر، ییٖتِس کالَس تۄہہِ أچھ چھِ یِوان بنٛد کرنہٕ۔ دَپان رسول پاک صلی اللہ علیہ وسلم چھُ یِہوٚے سوٗرٕ فرماوان۔ اَمہِ پَتہٕ ہسا فرموو رسول پاک صلی اللہ علیہ وسلمو، فرمووُکھ، یقول ابن آدم، فرمووُکھ، ابن آدم چھُ وَنان، مالی مالی، میون مال، میون مال۔ پَتہٕ کیٛاہ؟ قال وہل لک یا ابن آدم الا ما اکلت افنیت۔ سے ابن آدم، چون مال چھُنہٕ کِہیٖنۍ، تیُتُے یوٗتاہ ژےٚ کھیوتھ، یوٗتاہ ژےٚ کھیوتھ اور پتہٕ کوٚرُتھ سُہ ختم، یعنی انسانن یہِ کھیوٚو، یہِ گوٚو ختم۔ او لبست ابلیت، یا زِ یہِ لوگُتھ، پتہٕ ژھُنُتھ بوٗسِتھ کٔرِتھ، چھُنہ پَلو پتہٕ گژھان خراب۔ چون مال چھُ یُتُے۔ او تصدقت فأمضيت، بیٚیہِ چھُ سُہ مال چون یُس ژےٚ صدقہٕ کوٚرُتھ تہٕ ٲخرتس خٲطرٕ کوٚرُتھ سُہ جمع، تیُتُے چھُ چون مال، بقایا چھُنہٕ چون مال کِہیٖنۍ۔ یعنی ییٚمہِ ساتہٕ اِنسان چھُ ییٚمہِ دُنیا چھُ نیران، وٲرِثن چھِ آسان گۄڈٕنِچی فِکر کیٛاہ؟ مال أمۍ سُنٛد۔ اَتھ کَرو گۄڈٕنٮ۪تھ کیٛاہ؟ تِمَن چھِ آسان أمۍ سٕنٛز فِکر کینٛہہ، جلدی جلدی نیوٗن، گۄڈٕنٮ۪تھ کَران أمۍ سُنٛد مال پَتہٕ تقسیٖم، پَتہٕ چھِ گژھان لڑایہِ تٔتھۍ پٮ۪ٹھ۔ رسوٗلِ پاک صٲب فرمٲیِو، ژٕ چھُکھ وَنان میون مال، مگر چون مال نہ چھُنہٕ۔ چون مال چھُ تیُتُے، یوٗتاہ ژےٚ کھیوٚوُتھ، بیٚیہِ لوگُتھ، بیٚیہِ صدقہٕ کوٚرُتھ، چون مال چھُ تیُتُے۔ گوٚو مومِن یُس چھُ، یہِ چھُ ٲخرت خٲطرٕ، یہِ چھُ ٲخرتُک طلبگار آسان، یہِ چھُنہٕ دُنیاہُک طلبگار آسان کِہیٖنۍ۔ دُنیا یُس چھُ سون، دُنیا چھُ سون نیٖڈ، یہِ چھُنہٕ ایم کینٛہہ۔ مقصد چھُ آسان بدل۔ دُنیا چھُ سون ضروٗرت، مقصد یہِ زندگی چھُنہٕ یہِ، مقصد چھُ سون بدل۔ اَسہِ چھُ بدل جایہِ گژھُن، اَسہِ چھُ تَمہِ خٲطرٕ کَرُن ساز و سامان، توشہٕ، زادِ راہ تَمہِ خٲطرٕ تیار کَرُن۔ دُنیا چھُنہٕ سون مقصد کِہیٖنۍ۔ فرمووُکھ رسوٗلِ اکرم صلی اللہ علیہ وسلم فرموو کہِ ابنِ آدم چھُ وَنان کیٛاہ؟ مال، مال، مگر أمۍ سُنٛد مال چھُ تیُتُے، یوٗتاہ أمۍ کھیوٚو یا أمۍ لوگ یا تہٕ کوٚرُن صدقہٕ، بس یُتُے چھُ أمۍ سُنٛد مال۔ أتھۍ کٔر تشریح پتہٕ شیخ نور الدین نورانی رحمۃ اللہ علیہ کٲشِر پٲٹھۍ۔ دوٚپُن، اگر نہٕ عربی چھُ یِوان سمجھ، اردو تہِ چھُنہٕ یِوان سمجھ کینٛہہ، وَلہٕ بہٕ تارے کٲشِر پٲٹھۍ فِکرِ۔ شیخ نور الدین نورانی رحمۃ، عظیٖم الشان بُزرگ۔ ییٚمۍ قرآن کوٚر بالکل من انہوس منٛز، قرآن کوٚرُن کٲشرِس منٛز ٹرانسلیٹ، کٲشرٮ۪ن توٚرُن کٲشِر پٲٹھۍ فِکرِ۔ شیخ نور الدین نورانی رحمۃ اللہ علیہ فرمان، دَپان، یِمن کیٛاہ کَرَکھ دیارَن، یِم ہا روزنہٕ ییٚتی۔ دَپان، مُسلمانہٕ، یِمن کیٛاہ کَرَکھ یِمن دیار، پونٛسَن کیٛاہ کَرَکھ ییٚتہِ، پراپرٹی تہِ، یِم ہا روزنَے کَتہِ؟ ییٚتی۔ ییٚلہِ مَران چھُ کانٛہہ، تٔمِس چھا سُہ کَفنَس سُوان پَتہٕ چَندٕ وَندٕ؟ کَفنَس چھا چَندٕ آسان؟ مانہِ کانٛہہ تَتھ چھُ چَندٕ آسان، تَتھ ما چَندٕ وَندٕ آسان؟ دَپان، یِمن کیٛاہ کَرَکھ دیارَن، یِم ہا روزنَے، یِم روزنَے یِم دیار ییٚتی۔ ژےٚ ما چھُے شک، یِم پراپرٹی گژھِ مےٚ سۭتۍ پَتہٕ؟ شُرۍ چھِ آسان اوٚتَس تامَتھ وَنان اَبہٕ، اوٚبُو چھُ آسان اوٚتَس تامَتھ وَنان، ٹوٹھ چھُ آسان وَنان، ییٚلہِ پَتہٕ مَران چھُ، پَتہٕ چھِ وَنان، یہِ تُلۍتون جلدی پَہَن، یہِ تُلہِ گنٛد وۄنۍ ییٚتہِ۔ أمِس آسان مُشُک، یہِ تُلِوُن جلدی جلدی پَہَن۔ پَتہٕ چھُنہٕ اوٚبُو ووٚبُو وَنان کٕہٕنۍ، نہ چھُ وَنان یہِ بَب کانٛہہ۔ پَتہٕ چھِ وَنان، یہِ مَیَت تُلۍتون جلدی، کیٛازِ یہِ ہسا تُلہِ، أمۍ تُلہِ گنٛد وۄنۍ ییٚتہِ۔ دَپان شیخ نور الدین نورانی رحمۃ اللہ، دَپان، یِمَن کیٛاہ کَرَکھ دیارَن، یِم ہا روزنَے، یِم روزنَے ییٚتھی۔ ہارون رشیٖد اوس اَکھ بادشاہ، أمِس آو اَکہِ دۄہ اَکھ فقیٖر۔ یہِ فقیٖر تُل تہٕ یہِ ژاو ڈایریکٹ بادشاہ سٕنٛدِس یَتھ سلطنتَس، ییٚتٮ۪ن بادشاہ بیٚہوان اوس، تٔتی ووت۔ ہارون رشیٖد ووٚتھ أمِس، دوٚپنَس، ہے، ژےٚ ما چھے پَتہ ژٕ کوٚتَن ووتُکھ؟ یہِ چھُ بادشاہ سُنٛد کیٛاہ؟ محل خانہٕ۔ ییٚتہِ چھُ بادشاہ بیٚہوان، ژٕ کِتھ پٲٹھۍ ژاکھ یور؟ یہِ چھِ میٛٲنۍ سلطنت، ژٕ کِتھ پٲٹھۍ ژاکھ میٛانہِ اِجازتہٕ بغٲر یور؟ دوٚپنَس، یہِ کَتہِ چھِ چٲنۍ سلطنت؟ دوٚپنَس، کیٛازِ، یہِ کیٛازِ چھَنہٕ میٛٲنۍ سلطنت؟ دوٚپنَس، ژےٚ کٔمِس نِش رٔٹٕتھ یہِ سلطنت؟ دوٚپُس، مےٚ رٔٹ مٲلِس نِش۔ دوٚپُس، تٔمۍ کٔمِس نِش رٔٹ؟ دوٚپُس، تٔمۍ تہِ رٔٹ مٲلِس نِش۔ دوٚپُس، تٔمۍ کٔمِس نِش ٲس رٔٹمٕژ؟ دوٚپُس، تٔمۍ تہِ ٲس پنٛنِس مٲلِس نِش رٔٹمٕژ۔ دوٚپُس، وۄنۍ ما چھِ یہِ کٲنٛسہِ ہٕنٛزٕے؟ آز چھِ چٲنۍ، پگاہ آسہِ بیٚکہِ سٕنٛز۔ یہِ دولت چھے نہٕ کٲنٛسہِ ہٕنٛز۔ وۄنۍ اِنسان ییٚلہِ مَران چھُ، سُہ چھا دولت نِوان پَتہٕ سۭتۍ؟ چھُنہٕ سُہ نِوان۔ شیخ نور الدین نورانی فرمان، دَپان، یِمَن کیٛاہ کَرَکھ دیارَن، یِم ہا روزنَے ییٚتۍ۔ یِم دیارَن کیٛاہ کَرَکھ ژٕ، یِم ہا روزنَے ییٚتی۔ کَفنَس چھُنہٕ چَندٕ وَندٕ آسان کِہیٖنۍ۔ ییٚتہِ گٔے اوترٕ ییٚمہِ ساتہٕ کووِڈ-19 اوس، تٔتھۍ منٛز ٲس لٔڑکی اَکھ۔ تٔمِس ییٚلہِ نِکاح کوٚرُکھ، نِکاح پَتہٕ گٔے تٔمِس رُخصتی۔ تٔمِس اوس لگ بگ لٲگِتھ رۄپیہِ کَرورَس کھنٛڈَس سُہ سۄن تٔمِس لٲگِتھ۔ سۄن ییٚلہِ سۄ رُخصتی تٔمِس گٔے، تٔتھۍ منٛز گٔے سۄ بٮ۪مار، تٔمِس کھوٚت تَپھ۔ سۄ نِیَکھ ہسپتال۔ ہسپتال والیو کوٚر تٔمِس ٹیسٹ، دوٚپُکھ، أمِس چھُ کورونا وایرس، کووِڈ چھُ أمِس۔ کووِڈ سۭتۍ دوران گٔے تٔمِس یِژھ حالت، سۄ گٔے ییٚمہِ دُنیا رحمتِ حق۔ وۄنۍ اوس أمِس سۄن لٲگِتھ، تَمہِ ساتہٕ ٲسۍ کھوژان تہِ خطرناک، أمِس کوٚڑ نہٕ یہِ سۄن نٮ۪بر کٲنٛسہِ، یِمو ووٚن، دوٚپُکھ، کُس گژھِ أمِس نِش، أمِس کَڑِ؟ تَمہِ ساتہٕ ٲسۍ کھوژان خطرناک۔ سۄ ترٛٲوٕکھ کِتھ کٔنۍ؟ سۄن ہٮ۪تھٕے یِتھَے پٲٹھۍ، وۄنۍ ما لوٚگ تٔمِس سُہ بکارٕے؟ تی وَنان شیخ نور الدین نورانی رحمت، دَپان، یِمَن کیٛاہ کَرَکھ دیارَن، یِم ہا روزنَے کَتہِ؟ ییٚتی۔ یِم دِنَے نہٕ کٲمہ وٲمہ ژےٚ کینٛہہ، ژےٚ ما چھِ شک بہٕ چھُس دولت کماوان شُرٮ۪ن ہِنٛدِ خٲطرٕ، یِم کھٮ۪ن یہِ دولت یہِ ژےٚ۔